تۄہہِ ووتوٕ واریاہ وقت علماء کرامن ہٕنٛدۍ بیانات بوزان، اور انشاءاللہ تۄہہِ آسہِ واریاہ حدس تام فٲیدٕ ووتمُت۔ اور یِمن مجلسن منٛز شٲمِل گژھنُے چھُ عبادت، اور اگر پتہٕ توجہ سان بوزُن، یہِ چھِ زیادٕ بٔڑ عبادت۔ وقت چھُ چوٗنٛکہِ بڑٕ نازُک، دیگرُک ٹائم چھُ، ہورٕ چھِ بچن دستار بندی تہِ، اس لیے نِمہٕ بہٕ زیادٕ وقت کینٛہہ تہٕ نہ کرٕ بہٕ کانٛہہ زیٖٹھ کتھ۔ یُس زن أسۍ کٔشیٖرِ منٛز وٕنکیٚنس نظر تراوان چھِ، ییٚتہِ چھِ دۄیہِ قٕسمٕچ خرٲبی گٔمٕژ پٲدٕ۔ نمبر 1 اعمالو رنگ، نمبر 2 اعتقاد رنگ۔ پونٛسہٕ یوٗتاہ زیادٕ آو، بدعات، خرافات، فضوٗل خرچی، یِم بڑیے۔ اور علم ییٚلہِ زیادٕ گوٚو، اعتقاد گٔے خراب۔ پونٛسہٕ گوا زیادٕ، نہ گوا زیادٕ، یہِ ہٮ۪کن زیادٕ پونٛسہٕ وٲلی فٲصلہٕ کٔرِتھ۔ تِمنٕے چھِ پتہ پونٛسہٕ کۭتیاہ آے، پونٛسہٕ کۭتیاہ گٔے۔ مولوی ہیٚکہِ نہٕ یہِ کٔرِتھ بِچور کینٛہہ۔ تٔمِس چھِ پننٮ۪ن پرمانن ہٕنٛز پتہ۔ البتہ یہِ ونو کہِ دپان علم گوٚو زیادٕ، مسٲیِل گٔے زیادٕ خراب۔ سوال چھُ، کیٛاہ علم گوا زیادٕ؟ یہِ چھُ وُچھُن مسلہٕ۔ کیٛاہ واقعی علم گوا زیادٕ کہِ مسٲیِل گٔے خراب؟ یُس زن یہِ علم ونان چھِ، علم گوٚو زیادٕ، یہِ چھِ اکھ غلطی اکھ۔ اور بیٛاکھ غلطی گٔے یِہن کہِ یُس زن ونان چھِ علم چھِ زیادٕ، تَس سۭتۍ چھِ بیٛاکھ غلطی گٔے یِہن، سُہ چھُ ونان یہِ بہٕ سمجھان چھُس تی چھُ صحیح۔ یِمن دۄن خرٲبین ییٖتِس کالس نہٕ اصلاح گژھِ، معاملہٕ ہیٚکہِ نہٕ ٹھیٖک گٔژھِتھ کینٛہہ۔ ونان چھِ علم چھِ زیادٕ، یہِ تہِ چھِ غلط۔ نمبر 2 ونان چھِ ہر انسان، نہ یہِ بہٕ سمجھٕ تی چھِ کٲفی۔ اور نَیہِ نَیہِ رنگس منٛز بٔڑۍ بٔڑۍ فتنہٕ۔ أتھۍ متعلق کرا بہٕ تھوڑا سا عرض، زیادٕ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ تہِ نہٕ، کینٛہہ نتہٕ کینٛہہ گژھِ فِکرِ ترُن۔ علم چھِ زیادٕ، یہِ چھِ دعویٰ اکھ، یہِ چھِ لُکھ ونان آز۔ ییٚلہِ علم دعویٰ چھِ، تیٚلہِ چھِ ونان مولوی سٕنٛز ضروٗرتھٕے کیٛاہ چھِ، مدرسن ہٕنٛز ضروٗرتھٕے کیٛاہ چھِ۔ کتاب انو پرو، گوگل کھولو تہٕ پرو، واٹس ایپ کھولو تہٕ پرو۔ آز نہ سا چھُنہٕ ضروٗرت پوٗرت علمٕچ کینٛہہ۔ یِتھۍ دعویٰ کرن وٲلۍ گٔے، بنیاو سُہ مرزا علی صٲب۔ تٔمۍ ووٚن کتابی علم، کتابی علم تہٕ کتابی علم۔ سُے تٔمۍ اکھ جماعت چھمہٕ ڈوٚل کٔرِتھ پانہٕ تہِ گُمراہ تہٕ بیٚیہِ تہِ گُمراہ۔ دوٚیِم خرٲبی گٔے یِہن کہِ تِم تہِ درٛاے اُمتس منٛز یِم ونان چھِ علم چھی زیادٕ، لیکن یہِ بہٕ سمجھٕ تی چھُ صحیح۔ یِتھ بلاے تہِ آیہِ یتھ کٔشیٖرِ منٛز تہِ ژاے تہٕ دُنیاہس منٛز تہِ ژاے۔ تٔمِس چھِ مثال نیتُن غامدی صٲب۔ سُہ ونان بہٕ یہِ سمجھٕ تی چھُ صحیح۔ ہُمِس چھِ اکھ غلط فہمی، نِمِس چھِ بیٛاکھ غلط فہمی۔ اور یِم چھِ دۄنوَے چیٖز غلط۔ ییٖتِس کالس نہٕ تُہۍ علماہن سۭتۍ بِہِو، یِم زٕ مسلہٕ یِن نہٕ تۄہہِ سمجھس منٛز کینٛہہ۔ زانٛہہ ہٮ۪کن نہٕ سمجھس منٛز۔ کیٛازِ؟ اکھ انسان چھُ ونان، نہ سا، علم گوٚو زیادٕ، تُہۍ کیٛاہ ونان چھِو؟ برونٛہہ اوس نہٕ کٔشیٖرِ منٛز آسانٕے مشکات شریف بغٲر کانٛہہ کتاب۔ آز حض چھِ ہر أکِس انسانس صحاح ستہ، بخاری، ترمذی، ابو داؤد، نسائی، تفسیر ابن کثیر، فلاں، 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 واریاہ زیٖٹھۍ چھِ۔ پرانہِ زمانہٕ اوسُے نہٕ یِم چیٖز، آز حض چھِ زیادٕ۔ آز کھوٗلِو تُہۍ واٹس ایپ کُنہِ تہِ موضوع پٮ۪ٹھ سورُے برونٛہہ کَنہِ۔ گوگل کھوٗلۍ تو تہٕ گوگل چھُ سٲرسٕے ماسٹر باے بنیامٕژ اَسہِ۔ دوستو، أچھو سۭتۍ چھِ وٕچھان أسۍ، واقعی علم چھِ زیادٕ۔ لیکن میٲنۍ پیغمبر علیہ السلام فرمو، قیامت یوٗتاہ قریب یی، علم گژھِ تیُتُے کم۔ بخاری صحیح روایت چھِ۔ قیامت یوٗتاہ زیادٕ قریب یی، علم گژھِ تیُتُے کم۔ اور قیامت چھِ واریاہ زیادٕ قریب۔ ییٚلہِ قیامت قریب چھِ، علم چھا زیادٕ کِنہٕ علم چھِ کم؟ میون پیغمبر علیہ السلام چھُ ونان، علم گژھِ دۄہ کھۄتہٕ دۄہ کم۔ سٲنۍ حضرات چھِ ونان، نہ، علم چھُ دۄہ کھۄتہٕ دۄہ زیادٕ۔ اور اتھِ تہِ چھِ یِوان علم چھِ زیادٕ، أچھو سۭتۍ چھِ باسان علم چھِ زیادٕ۔ سوال چھِ یِہان، أسۍ مانوا پیغمبر علیہ السلام سُنٛد کِنہٕ أسۍ مانو پننٮ۪ن أچھن ہُنٛد؟ یہِ چھُ بوٚڑ سوال۔ أسۍ مانوا پیغمبر علیہ السلام سُنٛد کِنہٕ أسۍ مانو کٕمن؟ پننٮ۪ن أچھن۔ اگر پیغمبر علیہ السلام سُنٛد مٲنِو تہٕ أچھن کیٛاہ کٔرِو؟ اگر أچھن ہُنٛد مٲنِو تہٕ پیغمبرس کیٛاہ کٔرِو؟ بحیثیت مسلمان چھِ اَسہِ أچھ بنٛد کٔرِتھ وَنُن، یہِ میٲنۍ پیغمبرو فرموو، تی چھُ صحیح، اور یہِ میانہِ أچھ وٕچھان چھِ، تہِ چھِ غلط۔ ٹوٹل چھِ وَنُن، ایٖمانٕچ علامت گٔے یِہوٚے، یہِ میٲنۍ پیغمبر علیہ السلامو فرموو، سُہ چھُ صحیح، اور یہِ أچھ وٕچھان چھِ، تہِ چھُ ٹوٹل غلط۔ بحیثیت مومن ایمان گژھِ یہِ جواب فوراً آسُن۔ وۄنۍ چھُ سوال، کیٛاہ أچھ وٕچھنا غلط؟ أچھ چھا وٕچھان غلط؟ ہاں، دۄہے وٕچھان غلط، ڈیلی وٕچھان أچھ غلط۔ یِتھ کٔنۍ بہٕ دِمہٕ اکھ مثال اکھ، اَسہِ چھِ کِتاب اکھ پرناوان عقیدن، تَتھ چھِ وَنان شرح عقائد النسفی۔ تٔمۍ چھِ اَتھ پٮ۪ٹھ زیٖٹھ اکھ بحث کٔرمٕژ، تٔمۍ سُنٛد شُراو۔ سُہ وَنہٕ نہٕ بہٕ سُہ علمی بحث کینٛہہ۔ تُہۍ چھِو ٹرینہِ کھسان، ٹرین آے۔ ٹرین ییٚلہِ پکان چھِ سپیڈ منٛز، واریاہ تیز چھِ پکان ٹرین، تُہۍ ترٛٲیِو نٮ۪بر کُن نظر، تۄہہِ چھُو باسان کُلۍ چھِ ژلان، تۄہہِ چھُ باسان مکانات چھِ ژلان، تۄہہِ چھُ باسان زٔمیٖن چھِ ژلان۔ أچھ وٕچھان، ژلان کیٛاہ چھِ؟ خبر کھٔتمٕتۍ چھِوا ٹرین؟ کیٛاہ باسان ژلان چھِ؟ پتہٕ وٕچھ أچھ یوکُن، بھائی، بٕے حظ چھُس پکان، ٹرین چھِ، ہُم حظ چھِ پننہِ جایہِ۔ لیکن أچھ کیٛاہ ہو؟ أچھ ہو، کُلۍ چھِ ژلان۔ وٕچھمُت چھُوا کِنہٕ زانٛہہ تہِ؟ وٕچھا أچھ غلط کِنہٕ کینٛہہ وٕچھ نہٕ غلط؟ ہاں، بیٛاکھ مثال دِمہٕ۔ رز تُلِو، رز، رز زٲنِو تُہۍ؟ رٔسی، رٔسی۔ تتھ زٲلِو تُہۍ پیٚٹھِم حصہٕ۔ یُتھُے پیٚٹھِم حصہٕ دوٚل، تتھ بنیو تیٚنٛگُل اکھ۔ یہِ کوٗتاہ تیٚنٛگُل چھُ بوٚڑ؟ چھُنہٕ حظ یُتُے؟ یہِ تُلتون، یہِ نژنٲیِن تُہۍ قوت سان۔ ییٚلہِ ہیوٚر کُن وٕچھو، اتھ چھُ زیوٗٹھ سرکل اکھ بنان، نارُک سرکل۔ نارُک سرکل چھا کِنہٕ یِژھٕے ہن چھِ؟ وٕچھ کیٛاہ أچھ۔ ییٚلہِ سُہ رُکاوو أسۍ، ادٕ ییٚتہِ نہ یُتُے ہا چھُ، یوٗت نہ چھُنہٕ۔ ییٖتِس کالس کیٛاہ اوسُس وٕچھان ژٕ؟ اَمیُک مطلب گوٚو، أچھ چھِنہٕ سورُے صحیح وٕچھان۔ وۄنۍ چھُ چلو، کوٚرو أچھن مسلہٕ، لیکن تَمہِ پتہٕ تہِ گژھِ نہٕ کانٛہہ مطمئن کینٛہہ، نہ حظ، ژٕ کیٛازِ وَنان چھِ؟ علم حظ چھِ زیادٕ۔ آز حظ چھُ ہر أکِس علمے، علمے، علمے۔ آز چھُنہٕ علم بغٲر کتھ، ہے، دلیل دِ حظ۔ آز چھُ ہر وَنان حظ، دلیل دِ حظ۔ ہر انسان ونان، کیٛاہ دِ حظ؟ دلیل۔ دلیل تہِ دِمو أسۍ۔ دوستو، زٕ چیٖز چھِ الگ۔ اکھ گوٚو علم، بیٛاکھ گٔے علمٕکۍ ذرایع تہٕ علمٕکۍ اسباب۔ اکھ گوٚو علم تہٕ بیٛاکھ گٔے علمٕکۍ اسباب۔ زٕ چیٖز چھِ۔ یا بہٕ سمجھاو تۄہہِ یِتھ کٔنۍ، تُہۍ نیوٗتون پرٛون زمانہٕ، ییٚتہِ چھُو بُزرگ حضرات۔ تُہۍ ؤنۍتو، یِمن برٛونٛہہ اوس نہٕ سانٮ۪ن گرن منٛز قٲلیٖن آسان کینٛہہ، فین اوس نہٕ آسان کینٛہہ، اے سی اوس نہٕ آسان کینٛہہ، بیڈ اوس نہٕ آسان کینٛہہ، اور باقی آرامٕکۍ چیٖز ٲسۍ نہٕ آسان، لیکن آرام اوس شاندار آسان۔ نندرا ٲس پٮ۪وان، زمیٖندار اوس بیرِ پٮ۪ٹھ شۄنٛگان، مٔزوٗر اوس سڑکہِ روڈس سایڈس شۄنٛگان، گرُک نفر اوس کھۄفتن پٲرتھٕے پٮ۪وان۔ آز چھِ ییٖتۍ چیٖز، نندر چھنہٕ یِوان کینٛہہ، ییٖتۍ موٚٹۍ ٹیبلٹ چھِ پٮ۪وان کھیوٚن، ادے پیٚیہِ کٲنٛسہِ نندر۔ فرق کیٛاہ چھِ؟ فرق چھِ یِہن، تِمن دۄہن ٲسۍ نہٕ آرامٕکۍ چیٖز کینٛہہ، آرام اوس۔ أزکِس زمانس منٛز چھِ آرامٕکۍ چیٖز، آرام چھِنہٕ۔ یِہے وجہ چھِ، یِہے یِتھے کٔنۍ چھِ۔ پرانہِ زمانٕکۍ ٲسۍ علمٕکۍ چیٖز کم، لیکن علم اوس مضبوٗط۔ أزکِس زمانس منٛز چھِ علمٕکۍ چیٖز چھِ، علم چھِنہٕ۔ کیُتھ گٔے اَپُز؟ آز وٕچھِو تُہۍ، اور پرون زمان صحتہ اوس انسانس، پکان اوس، وۄٹہٕ وۄٹہٕ اوس کران، گرٛینٕے اوس، جنگل اوس وٲلِتھ انان انسان۔ آز گوٚو معموٗلی زیٖر پیو۔ نہ اوس تَمہِ دۄہ کھٮ۪ن چٮ۪نُک حساب، کُنہِ دۄہ بنیٛاے ناٹہِ پھوٚلا بنیٛایا، نتہٕ کتہِ گیا پوت۔ لیکن صحت ٲسۍ۔ آز چھُ شُرٮ۪ن پتہٕ پتہٕ پکان، کھیتو کینٛژھا۔ ژٕ کھٮ۪کھا آملیٹ کھٮ۪کھا، ہُہ ٹھوٗل کھٮ۪کھا، یہِ دۄد کھٮ۪کھا، کھٔزٕر کھٮ۪کھا، بادام کھٮ۪کھا، کیٛاہ کھٮ۪وان؟ اور یوٗت کھٮ۪نٕکۍ چیٖز چھِ، شُرٮ۪ن چھِنہٕ صحتا پحتا، چھُ باسان دوٗرِ بویلر پوٗتۍ اہی۔ پرون اوس، صحتٕکۍ چیٖز ٲسۍ نہٕ کینٛہہ، لیکن صحت اوس۔ آز چھُ صحتٕکۍ چیٖز، لیکن صحتا چھِنہٕ۔ بالکل چھِ یِہوٚے چیٖز۔ پرانہِ زمانہٕ ٲسۍ علمٕکۍ اسباب کم، لیکن علم اوس زیادٕ۔ أزکِس زمانس منٛز چھِ علمٕکۍ چیٖز واریاہ، لیکن علم چھُنہٕ۔ ییٚلہِ یہِ کتھ چھِ، تیٚلہِ گوٚو نبی سُنٛد فرمان بالکل صحیح۔ حضور فرموو، علم گژھِ کم۔ اور تُہۍ یُس زن وٕچھان چھِو، تُہۍ چھِو علمٕکۍ چیٖز وٕچھان، علم چھُنہٕ وٕچھان۔ اگر علمٕکۍ چیٖز آسان، تیٚلہِ گژھِ ہے آز تہِ پٲدٕ حضرت امام ابو حنیفہ رحمۃ اللہ ہیوٗ کانٛہہ شخص۔ اگر علم آسہِ ہے، تیٚلہِ گژھِ ہے آز تہِ حضرت سیدنا امام بخاری ہیوٗ نفر کانٛہہ پٲدٕ۔ اگر علم آسہِ ہے، تیٚلہِ گژھِ ہے آز تہِ حضرت امام مالکس ہیوٗ نفر پٲدٕ۔ اگر علم آسہِ ہے، تیٚلہِ گژھِ ہے آز تہِ حضرت امام مسلم رحمۃ اللہ کانٛہہ نفر پٲدٕ، کانٛہہ نفر چھُنہٕ پٲدٕ گژھان۔ اور یِتھۍ نفر گٔے بلایہِ خدا پٲدٕ، حٲرتٕچ گٔے۔ پوٗرٕ دُنیاہُک اتفاق چھُ، اَسہِ چھِ حدیثن کتابن منٛز ساروی کھۄتہٕ بہتریٖن کتاب، صحیح تریٖن کتاب قرآنہِ پتہٕ صحیح بخاری۔ یہِ چھِ حدیثٕچ کتاب اکھ۔ لیکن درٛاے یِمے بلایہِ خدا۔ مےٚ بوزنومس أکۍ غامدی صٲبن فرموو، یہِ کتہِ چھِ حدیثٕچ کتاب؟ یہِ چھِ تاریخٕچ کتاب۔ ہے ہے، حدیثٕچ کتاب، پوٗرٕ اُمتُک نقشہٕ ڈول تہِ۔ اور یُتُے یوت نہٕ کینٛہہ، امام بخارین ییٚلہِ بخاری شروع کٔر، تِم کٔر نہٕ یِتھ کٔنۍ تاریخی لیکھان چھِ۔ تاریخ لیکھان یِتھَے کٔنۍ، تاریخ ٲسہٕ منٛز آسان سگریٹ تہٕ لیکھان، وضو بغٲر آسان تہٕ لیکھان۔ امام بخاری رحمۃ اللہ علیہ ییٚلہِ بخاری شریف لیچھ، امام بخاریس لٔج حدیث گۄڈٕ جمع کرنس اکھ واریاہ زیٖٹھ عمر۔ ییٚلہِ لیکھنہٕ خٲطرٕ بیٖٹھۍ امام بخاری، 16 ؤری لٔگِس لیکھنس۔ کٔژ؟ اور لیکھن کِتھ کٔنۍ؟ دپان ہر لیکھنہٕ برونٛہہ اوس گۄڈٕنیتھ غسل کران۔ ہر حدیث لیکھنہٕ برونٛہہ اوس غسل کران، پتہٕ اوس زٕ رکعت نماز پران، تمہِ پتہٕ اوس دعا کران۔ یِمو ترٛیٚیو کامیو پتہٕ اوس حضرت امام بخاری اکھ حدیث لیکھان۔ امیُک مطلب گوٚو، اگر بخاریس منٛز صرف 7000 حدیث مانو أسۍ، 7000 غسل کٔرۍ تٔمۍ، 14000 رکعت پٔرۍ تٔمۍ، اور 7000 دعا کٔرۍ تٔمۍ، ادٕ بنے بخاری۔ پوٗرٕ اُمتس چھُ اتفاق، لیکن آے یِمے نفر بلایہِ خدا، نہ سا علم چھِ زیادٕ، یہِ نہ سا چھُنہٕ حدیث کتاب، یہِ کٔمِچ کتاب چھُ؟ تاریخ۔ اور امام بخاری سُنٛد ترٛیٚیِم حدیث، ژوٗرِم حدیث چھِ آمٕژ، تتھ چھِ أسۍ ونان حدیث غار۔ ییٚلہِ حضور علیہ السلامس گوٚو گۄڈٕنِچ وحی نٲزِل غارِ حراس منٛز، یہِ چھِ حدیث، تفصیلی حدیث۔ مےٚ بوز، خدا گواہ، مےٚ گٔے کن کھڑا، سُہ چھُ ونان، یہ ایک افسانہ ہے، یہ جھوٹ ہے، یہ افسانہ اور کیا ہے؟ جھوٹ۔ بس أمِس آیہِ قسم، پوٗرٕ دُنیا چھِ۔ تو دُنیاہس منٛز گٔے خرٲبی بٔڑ چیٖز یِہن کہِ یِمے بلایہِ خدا آے پننِس علمس پٮ۪ٹھ بھروسہٕ، أسۍ حض چھِ علمہٕ وٲلۍ، اَسہِ ہسا چھُ علمہٕ پوٚرمُت۔ پیغمبرن ووٚن، علم چھُنہٕ، علمٕکۍ اسباب چھُ۔ اور یُس زن یہِ چھُ ونان، نہ سا یہِ مےٚ سمجھو تی چھُ صحیح، یہِ چھُ گمرٲہی ہٕنٛز انتہا۔ اعجاب کل صاحب رأی رأیہ، ہر انسانس چھُ پنُن مسلہٕ بنیومُت۔ یاد تھٲیِو، علم چھُ الگ اور علمٕکۍ ذرائع چھِ۔ اور طالب علم یُس آسہِ واقعی طالب علم، تٔمِس آسہِ ہمیشہِ طالب علمانہ شان، تٔمِس آسن نہٕ غروٗر کینٛہہ، تٔمِس آسہِ نہٕ تکبر کینٛہہ، تٔمِس آسہِ نہٕ بجر پننہِ جایہِ کینٛہہ۔ ژوٚٹ مثال دِمہٕ بہٕ، حضرت سیدنا موسیٰ نبینا علیہ السلام زٲنِو نا؟ سیدنا موسیٰ علیہ السلام چھُ وقتُک عظیٖم پیغمبر۔ پیغمبر یوت نہٕ کینٛہہ، کتابہِ وول پیغمبر تورات۔ اور یُتُے یوت نہٕ کینٛہہ، رۄبن دیُتنس بیٛاکھ اکھ خصوٗصیت، کلیم اللہ۔ سُہ اوس رۄبس سۭتۍ اوس سُہ مناجات کران، وکلم اللہ موسیٰ تکلیما، موسیٰ سۭتۍ ٲسۍ مناجات گژھان۔ امی موسیٰ ہن ووٚن اکہِ دۄہ دعا، دعا مۄنگُن، دعا خلاصہٕ یہِ ہن، رۄبا مےٚ دِ موٹیویشن پاور، بہٕ گژھٕ پنٕنۍ کتھ ہٮ۪کُن کٲنٛسہِ سمجھٲیِتھ۔ یہِ چھُ بوٚڑ چیٖز، پنٕنۍ کتھ ہٮ۪کُن کٲنٛسہِ سمجھٲیِتھ۔ موسیٰ ہن کوٚر دعا، رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ دعا کوٚر، اللہ تعالیٰ ہن کوٚر تس دعا قبوٗل۔ لگٲیِو انداز، پیغمبر چھِ، کتابہِ وول پیغمبر چھِ اور کلیم اللہ چھِ۔ رۄبس چھِ دعا کران، مےٚ دِ طاقت، بہٕ گژھٕ موٹیویشن پاور دِ مےٚ، بہٕ گژھٕ کتھ ہٮ۪کُن سمجھٲیِتھ۔ رۄبن کوٚر قبوٗل۔ ییٚلہِ یہِ یُتھ عظیٖم انسان کتھ کرِ، کلام کرِ، یہِ کوٗتاہ عجیٖب غریٖب آسہِ۔ صحیح بخاری منٛز چھِ روایت، سیدنا موسیٰ نبی علیہ السلامن کوٚر اکہِ دۄہ تقریر، زبردست تقریر، زبردست تقریر۔ اے تقریر ٲس کوٚرُن، کیٛاہ ونو، نفرا اکھ گوٚو کھڑا۔ ییٚلہِ تقریر سۭتۍ سٲری مُتاثر گٔے، دوٚپُن، موسیٰ، ساروی کھۄتہٕ زیادٕ زانن وول کُس چھُ؟ ساروی کھۄتہٕ زیادٕ زانن وول کُس چھُ؟ موسیٰ ہن ووٚن، بہٕ۔ موسیٰ ہن ووٚن، اور موسیٰ ہن ووٚن بالکل صحیح۔ کیٛازِ ووٚنُن صحیح؟ تِکیٛازِ ییٚلہِ پیغمبر آسہِ، پیغمبرس کھۄتہٕ زیادٕ زانن وول آسہِ نہٕ، پیغمبرس کھۄتہٕ زیادٕ زانن وول آسہِ نہٕ کٕہٕنۍ تہِ۔ موسیٰ ووٚن، بہٕ ٹھیٖک۔ سانہِ حساب ووٚنُن ٹھیٖک، لیکن موسیٰ ہن ییٚلہِ ووٚن بہٕ، رۄبن کوٚر پٮ۪ٹھے وحی، موسیٰ ییٚلہِ ژٕ تہٕ بہٕ کتہِ؟ گویا رۄبس گوٚو نہٕ پسند موسیٰ سُنٛد بہٕ ونُن۔ ییٚلہِ نہٕ رۄبس موسیٰ سُنٛد بہٕ ونُن پسند آو، ژٕ تہٕ بہٕ کرو دعوت کتھ منٛز؟ ہُمل کرن ہُم واٹس ایپ وٲلۍ دعوت، یہِ کتھ منٛز مانو؟ کِتھ کٔنۍ چلہِ؟ موسیٰ سُنٛد انا چوٚل نہٕ رۄبس برونٛہہ کنہِ۔ اور یُتُے یوت نہٕ کینٛہہ، رۄبس گوٚو ناگوار۔ رۄبن کوٚرنس آرڈر، موسیٰ، میون اکھ بندٕ چھی، تس نِش چھُ مےٚ کینٛہہ علم دیُتمُت، نیر تس نِش گژھ، سُہ ما ہیٚچھنٲیی کینٛہہ علم، سُہ ما ہیٚچھنٲیی کینٛہہ علم۔ کس ووٚنُن؟ موسیٰ۔ ژٕ گژھ، ہیٚچھکھ ما؟ وٕچھو، موسیٰ چھُنہٕ معموٗلی انسان کینٛہہ۔ مےٚ ووٚن، کتابہِ وول پیغمبر چھُ۔ تورات آیہِ تٔمِس دِنہٕ، کلیم اللہ چھُ، اور یوٗت علم۔ وۄنۍ ہیٚکہِ موسیٰ یہِ، نہ حض، رۄبا، بہٕ کیٛازِ گژھٕ؟ بہٕ چھُس پیغمبر، بہٕ چھُس منصب وول، مےٚ چھِ ییٖژ اُمت، مےٚ چھِ ییٖتۍ مانن وٲلۍ، بہٕ کوٚت گژھٕ؟ ہاے ہاے ہاے، موسیٰ ہن ووٚن نہٕ اومُز۔ موسیٰ چھُ وَنان، خدا صٲبا، مےٚ ہٲیِو ایڈرس، بہٕ حض گژھٕ تس نِش۔ موسیٰ، مےٚ ہٲیِو ایڈرس، بہٕ۔ سیدنا حضرت امام بخاری رحمۃ اللہ علیہ ییٚلہِ بخاری شروع کران چھِ، بخاری منٛز چھُ سُہ ہیڈنگ قٲیِم کران، عنوان۔ عنوان گوٚو دعویٰ، سُہ چھُ کینٛہہ دلیٖل دِوان ثٲبت کٔرِتھ۔ سُہ چھُ وَنان، ییٚلہِ تُہۍ زِٹھۍ بٔنِو، عہدٕ رٔٹِو، عہدٕ رٹنہٕ برونٛہہ ہیٚچھِو سا علم۔ ٹھیٖک چھُ؟ عہدٕ رٹنہٕ برونٛہہ رٔٹِو تُہۍ علم، یعنی یوٗت علم کٔرِو حٲصِل، تُہۍ گٔژھِو تتھ عہدس لایق آسٕنۍ، تُہۍ گٔژھِو اتھ کُرسی لایق آسٕنۍ۔ لیکن پتہٕ امام بخاری بیٚیہِ لیکھان اتھ پننہِ طرفہٕ یہِ ہن، وبعد ان تسودوا، اگر تُہۍ کُرسی پٮ۪ٹھ بِہِتھ تہِ ٲسِو، عہدس لایق تہِ ٲسِو، ییٚلہِ علمٕچ ضروٗرت پیٚو، علم ہیٚچھنس منٛز کٔرۍتو نہٕ شرم۔ موسیٰ اوس کُرسی پٮ۪ٹھ بِہِتھ، موسیٰ اوس بوٚڑ عہدٕ تولمُت، لیکن یُتھُے أمِس آو وننہٕ، ژےٚ کھۄتہٕ کانٛہہ چھِ زانن وول کانٛہہ چیٖز، موسیٰ ہن ووٚن نہٕ، بہٕ کیٛازِ گژھٕ تس نِش؟ دوٚپُن، رۄبا، ژٕ ہاو مےٚ ایڈرس۔ آز چھِ ونان کٲنٛسہِ، گژھ مولوی صٲبَس، آ، مولوی صٲب کیٛاہ زانہِ میٛانہِ کھۄتہٕ زیادٕ؟ مےٚ یہِ کیٛاہ کِتاب چھِ؟ ہتا یِموٕے لوٗکَن خٲطرٕ آے یِم سبق ہیٚچھناونہٕ، کِتابہِ سۭتۍ نہ گژھِ نہٕ مسلہٕ حل، کِتابہِ سۭتۍ نہ گژھِ نہٕ مسلہٕ حل، کِتابہِ منٛز نہ چھِنہٕ صحیح سٲری مسلہٕ موٗجوٗد تہِ آسان۔ وٕنکیٚس چھُنہٕ ٹایم کہِ بہٕ دِمہٕ ہا تۄہہِ کینٛہہ مثال اکھ۔ کِتابہِ منٛز چھِنہٕ سٲری چیٖز موٗجوٗد آسان۔ اور دوٚیِم کتھ، مون ہسا کِتابہِ منٛز چھِ موٗجوٗد آسان۔ میانہِ یارا، ژےٚ چھا ضروٗری ژٕ سمجھکھ سورُے چیٖز؟ ژٕ سمجھکھ سورُے؟ تۄہہِ چھُو نا بوٗزمُت سُہ؟ یہِ چھُ اکھ بوٚڑ بارٕ اَسہِ عٲلِم اکھ، علامہ جوزی۔ تٔمۍ لیٚچھ کِتاب اکھ، تلبیسِ ابلیس۔ ابلیس کِتھ کٔنۍ چھُ دھوکہٕ دِوان؟ ابلیس کِتھ کٔنۍ چھُ دھوکہٕ؟ تٔمۍ لیوٚکھ تَتھ منٛز واریاہ واقعہ۔ واقعہ اکھ لیوٚکھُن، اکھ شخص اوس امام صٲب، امام صٲب چھُ امامت کران، یہِ اوس ٹھیٖک ٹھاک امامت کران۔ کینٛہہ کالا گوٚو، یہِ لوٚگ نمازِ منٛز یِتھ کٔنۍ نژنہِ۔ یہِ لوٚگ امامت کیٛاہ کرنہِ؟ نژنہِ۔ مُقتدین باسہِ خبر أمِس ما کوٚرُن دٮ۪مٲغی کینٛہہ پریشٲنی، یہِ چھُ کیٛاہ کران؟ نژان چھُ اورٕ یور۔ کُس تہِ ووت، امام صٲب، خٲرٕے چھُوا؟ تُہۍ کیٛازِ آز دٔچھُن کھووُر گژھان؟ کینٛہہ ما چھُ صحتس خرابی؟ صحتس ما چھِنہٕ خرابی۔ مےٚ پٔر وۄنۍ کِتاب۔ مےٚ پٔر وۄنۍ۔ دوٚپمَس، کِتاب کیٛاہ پٔرٕتھ؟ دوٚپ، مےٚ پوٚر وۄنۍ حدیث شریف۔ دوٚپمَس، کیٛاہ حدیث؟ دوٚپُن، حدیث منٛز چھُ آمُت، نبی پاک صٲبن فرموو، "من أم منکم فلیخفف، من أم منکم فلیخفف۔" امیُک اردو ترجمہٕ گوٚو، جو تم میں سے کوئی امامت کرے، وہ ہلکی نماز پڑھائے۔ کیٛاہ پڑھائے؟ یہِ پٔرِن زیادٕ زیٖٹھ مہٕ پٔرِن کہِ معتدل نماز۔ تتھ کتابہِ منٛز اوس نہٕ لۄکُٹ یے بوٚڑ یے سیوٚد لیکھِتھ، أمۍ پوٚر ہلکی بدلہٕ ہِل کے۔ کیٛاہ پوٚرُن؟ یُس نماز کرِ سُہ کیٛاہ پرِ؟ دوٚپُن، بہٕ چھُس توے حدیث پٮ۪ٹھ عمل، ہتا کوٚرنا یا گیوٗر کوٚرنا یا، ہتا چھُنہٕ یہِ مطلب لۄکُٹ ییس پوٚرُن بوٚڑ یے، نتیٖجہٕ کیٛاہ گوٚو؟ یہِ لوٚگ نمازِ منٛز یہِ ژھرٛٹھ دِنہِ۔ یہِ چھُ سوال کیُتھ، یُس زن بہٕ سمجھٕ پانے، بہٕ سمجھٕ نہٕ پانے کینٛہہ۔ ییٚتہِ چھِ زبر زیرِ سۭتۍ یوٗت بوٚڑ فرق گژھان دوستو، آسمان تہٕ زٔمیٖنس منٛز چھِ فرق گژھان۔ خبر تۄہہِ آسیا پتہ کہِ نہٕ، علماء وننو کُنہِ ساتہٕ۔ قرآنس منٛز چھُ آمُت حُکم وضوٗ کٔرِو۔ اذا قمتم الى الصلاة فاغسلوا وجوهكم وأيديكم الى المرافق وامسحوا برؤوسكم وأرجلكم۔ بُتھ چھٔلِو، نرِ چھٔلِو، کلس کٔرِو مسح۔ پتہٕ چھُ آمُت کھۄر۔ کھۄرس منٛز چھُ آمُت، اگر زبر پرو، تیٚلہِ گوٚو کھۄر چھٔلِو۔ اگر زیر پرو تہٕ کھۄرن کٔرِو مسح۔ اکھ جماعت ہے گٔے تہٕ زیر چھِ، اس لیے پرو أسۍ، کیٛاہ کرو أسۍ؟ مسح۔ کھۄر چھِنہٕ چھلنہٕ خٲطرٕ تِم تیار۔ معموٗلی ضرب زبر زیر سۭتۍ ووت ہُتہِ پٮ۪ٹھ ہور مسح۔ وُنہِ تہِ چھِنہٕ تِم ماننہٕ خٲطرٕ تیار۔ سارے تِہنٛز نمازے ضایع۔ اور زبر زیر ہُنٛد فرق گوٚو۔ اگر تۄہہِ اَمہِ کھۄتہٕ سہل نِمو بہٕ مسلہٕ۔ اوترٕ کھیٚیو نا تۄہہِ رِستہٕ تہٕ کباب زبردست طریٖقس پٮ۪ٹھ؟ 20 رۄپیَن رِستہٕ کھیوٚو نا، 20 رۄپیَن رِستہٕ؟ ہاں؟ اَسہِ پرٛژھاو وازَس، رِستہٕ کۭتِس تیار؟ دوٚپُن، 150 رۄپیہِ لَگہِ۔ اَسہِ ییٚلہِ 20 رۄپیَن بَنیٛاو، سُہ نہٕ حظ بَلاے۔ پَتہٕ کیٛاہ درٛاو سُہ رۄبا رحم۔ بہٕ چھُس تَوَے وَنان، اَسہِ پَزِ ساروِیَن توبہٕ، اِمامَس تہِ کَرُن، مُقتدیَس تہِ کَرُن، مولوِیَس تہِ کَرُن، مولوِیَن چھِ زیادَے پَہنَس کَرُن۔ خبر اَسہِ ما کوٚرُکھ زیادَے گڑبڑ، کیٛاہ گوٚو وۄنۍ؟ حدیث چھِ اکھ عجیب غریب، معموٗلی زبر۔ تُہۍ چھِو وَنان أسۍ پَرو پانے، پتہٕ کرنا بخاری شریفس تہِ انکار، یہِ چھِ تٲریٖخی کِتاب۔ پتہٕ وننا بخاری نٕکۍ حدیثس، یہِ ہسا چھِ کُس افسانہٕ؟ لا حول ولا قوة الا بالله۔ ترمذی منٛز چھِ حدیث، نبی پاک صلی اللہ علیہ وسلم فرمو ارشاد، زکاة الجنین زکاة امہ۔ اگر سا تۄہہِ جانور مورُن، گاو مٲرٕن، تٔمِس درٛاو أنٛدرٕ شِکمہٕ منٛز بچہِ۔ اگر یہِ وۄنۍ بچہِ مُکمل اوس نہٕ کینٛہہ، یہِ اوس اَڈلیوٚکُے خامے، یہِ گوٚو دُنہِ دٔرِتھ۔ لیکن اگر مُکمل اوس گوٚمُت یہِ بچہِ، پتہٕ درٛاو یٔڈ منٛز، یہِ درٛاو مۄردَے۔ وَن سا، کھیوٚن چھا جٲیز کِنہٕ کھیوٚن چھُ ناجٲیز؟ یُس زن أمِس یٔڈ منٛز بچہِ درٛاو، ذبح کٔرٕن تۄہہِ گاو، اور أمۍ منٛز کیٛاہ درٛاو؟ بچہِ درٛاو۔ یہِ درٛاو ٹوٹل کیٛاہ درٛاو؟ یہِ چھا حلال کِنہٕ یہِ چھا حرام؟ کیٛاہ دِوان فتوٕ ییٚتہِ لُکھ؟ اگر یتھ پیش پرو أسۍ، زکاة جنینی زکاة امہ، اَمیُک مطلب گوٚو یہِ بچہِ تہِ حلال کھیٚیُن یِتھَے کٔنۍ۔ مٲج کوٚرُن ذبح، یہِ مانُن بچہِ تہِ گوٚو ذبح۔ مٲج کوٚرُن ذبح، اَمیُک مطلب کیٛاہ گوٚو؟ بچہِ تہِ گوٚو ذبح۔ اتھ چھُ نوٚو ذبح کرنٕچ ضروٗرت۔ لیکن اور اَڑیو امام چھِ یتھ مطلب کڑان۔ أڑۍ چھِ ونان، نہ، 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 اتھ چھُنہٕ پیش کینٛہہ، اتھ چھُ زبر۔ زکاة الجنین کزکاة امہ۔ کہِ یُس زن یِتھ کٔنۍ موج کوٚرُن تۄہہِ ذبح، اگر یہِ زِندَے درٛاو، یہِ تہِ کٔرِن تِتھَے کٔنۍ ذبح۔ اگر یہِ ذبح کوٚرُن، یہِ گژھِ نہٕ حلال۔ اور واریاہ حضرات چھِ یوکُن گٔمٕتۍ، واریاہ حضرات چھِ ہوکُن گٔمٕتۍ۔ سیدنا امام ابو حنیفہ ونان، نہ، یہِ چھِ، اگر زِندٕ درٛاو، ذبح کرُن چھِ، اگر مُردٕ درٛاو، أسۍ ہٮ۪کو نہٕ یہِ کھٮ۪تھ۔ اور باقی امام چھِ بٔڑۍ بٔڑۍ ونان، نہ، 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 گاو گٔے ذبح، بچہِ تہِ گوٚو ذبح، پانے کٔرِتھ۔ محض زبر زیر تہٕ کوٚت گوٚو فرق؟ خبر کلہٕ پٮ۪ٹھ ما گژھِ سہلاب؟ کلہٕ پٮ۪ٹھ گٔیا؟ بیٛاکھ مثال دِمہٕ۔ ژھاوُج چھا ییٚتہِ ونان؟ ژھاوجہِ کتھ چھِ ونان؟ ژھاوُج چھا ونان؟ تتھ چھِ ونان أسۍ کٔٹ تورٕ تہِ، کٔٹ۔ ژھاوُج۔ اگر نہٕ ترِ فکرِ، اردو پٲٹھۍ بکری، انگریزی پٲٹھۍ گوٹ۔ چھےٚ نا ژھاوُج؟ ژھاوُج ٲس، کٲنٛسہِ زاو ژھاوجہِ پوٗت۔ ژھاوجہِ زاو، یُتھُے یہِ ژھاوجہِ پوٗت زاو، أمِس چھِ عجیٖب غریٖب۔ کلہٕ چھِ باسان أمِس ہوٗنۍ سُنٛد پٲٹھۍ۔ کلہٕ چھِ باسان ہوٗنۍ سٕنٛدۍ پٲٹھۍ اور جسمس چھِ باسان ژھاوجہِ ہُنٛد۔ ؤنِو، وۄنۍ کیٛاہ ووٚنُس؟ کھٮ۪مو نا کِنہٕ دٲرِتھ دِمو؟ جسم، باڈی چھس کمِچ؟ ژھاوجہِ ہٕنٛز۔ کلہٕ کیٛاہ چھُس باسان؟ ونان، ووٚنُس اوس ہوٗن کِنہٕ ووٚنُس ژھاوٕج؟ ؤنِو، وۄنۍ چھُ ونان مےٚ، بہٕ ہس ونہٕ کِتابی، دِ کِتابہِ منٛز کٔڑِتھ۔ ہاو کتھ منٛز چھِ یہِ؟ قرآنس منٛز ہاو تہٕ حدیثس منٛز ہاو۔ یہِ ہیٚکہِ نہٕ کانٛہہ ہٲیِتھ، ییٖتِس کالہٕ اَمِکۍ مٲہِر آسن سٔمٕتۍ۔ تِم مٲہِرن چھِ أسۍ ونان فقہاء کرام۔ تِمن چھِ أسۍ ونان کیٛاہ؟ فقہاء کرام۔ اتہِ ہیٚکہِ نہٕ گامدی صٲب تہٕ کیٛاہ چھِ سُہ انجینئر صٲب، ہتا انجینئر، ژےٚ اوسُے کرُن سیٖمنٹ وٕچھُن، شِستر وٕچھُن، ژٕ کتھ دربدر ووتُکھ تباہہِ۔ وَن حظ أمِس کیٛاہ کرو أمِس؟ یہِ چھا ژھاوٕج کِنہٕ یہِ چھِ ہوٗنۍ؟ اتھ کیٛاہ وَنو؟ سانیو فقہاو کوٚر تَمہِ دۄہ طے، تَمہِ دۄہ اوسُے نہٕ میڈیکل کُن۔ سانیو فقہاو ووٚن، یہِ کرنٲیِن آواز، أمِس دِیِو لورِ ٹاسا، یہِ کرِ آواز۔ أمِس دِتُکھ لورِ ٹاس، أمۍ کوٚر میں۔ وۄنۍ کیٛاہ چھُ؟ گوٚو مسلہٕ حل؟ گوٚو نا مسلہٕ حل؟ ٹھیٖک۔ وۄنۍ کیٛاہ کرُن؟ وۄنۍ ہٮ۪کون کھٮ۪تھ اور وۄنۍ ہٮ۪کون کیٛاہ کٔرِتھ؟ ذبح تہِ ہٮ۪کون۔ ہے، یہِ ہا چھُ ژھاوٕج، گوٚوا مسلہٕ حل۔ مولوی صٲبن ہسا ووٚن، دِیوٗس ٹاس۔ أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر میں۔ وۄنۍ کیٛاہ چھےٚ یہِ؟ ووت گریُک بیٛاکھ، نہ دوٚپ، بہٕ تہِ کرے ٹراے۔ أمۍ کوٚر أمِس بیٛاکھ ٹاس، أمۍ کوٚر چو۔ أمۍ کیٛاہ کوٚر؟ وۄنۍ کیٛاہ چھُ؟ وۄنۍ مانُن نا ہوٗن کِنہٕ مانُن ژھاوٕج؟ کیٛاہ حظ مانُس؟ کیٛاہ ووٚنُس؟ یہِ آو مولوی صٲب، ہتا مفتی شبیر صٲبا، مفتی یوسف صٲبا۔ ہے، کیٛاہ دٔلیٖل؟ ہتا تٔمِس حظ کوٚر ٹاس میں، أمۍ حظ کوٚر میں، مےٚ دوٚپ ژھاوٕج۔ پتہٕ حظ آو میون نیٚچوٗ، تٔمۍ حظ کوٚرنَس ٹاس، أمۍ حظ کوٚرُس چو، یہِ چھُ ہوٗنۍ بچہِ۔ أمۍ حظ کٔرۍ دۄنوَے کار۔ ہے، دوٚپُن، نیر گژھِ سہلٕے، یہِ چھِ، دِ سا وۄنۍ بیٚیہِ کِتابہِ نظر۔ دوٚپُن، نیر ترٛاوُس ژٕ ترٛیش برٛونٛہہ کَنہِ۔ کیٛاہ ترٛاوُس برٛونٛہہ کَنہِ؟ ترٛیش ترٛاوُس برٛونٛہہ کَنہِ۔ اگر أمۍ چیٚیہِ دام، یِتھ کٔنۍ لٔمِتھ دام، تیٚلہِ چھِ کیٛاہ یہِ؟ ژھاوٕج۔ اگر زیٚوِ سۭتۍ کٔڑُن یِتھ کٔنۍ، تیٚلہِ کیٛاہ چھِ یہِ؟ آو حظ، ترٛووہَس ترٛیش دامہ برٛونٛہہ کَنہِ، أمۍ حظ چیوٚو ژھاوجہِ ہِنٛدۍ پٲٹھۍ دامہٕ دامہٕ چیوٚن۔ وۄنۍ کیٛاہ گوٚو یہِ؟ کھیٚیُن، چیٚیُن دۄد۔ کٔر أکۍ ٹراے، بیٚکۍ دوٚپ، بہٕ تہِ کَرٕ ٹیسٹ اَکھ۔ یہِ گوٚو أمِس ترٛیش ہٮ۪تھ، یہِ مےٚ کٔڑ زٮ۪و نٮ۪بر تہٕ لَمہٕ ہیوٗ۔ کیٛاہ لَمہٕ ہیوٗ؟ بہٕ کیٛاہ کَروس؟ وۄنۍ چھا ژھاوٕج کِنہٕ وۄنۍ چھُ ہوٗن یہِ؟ کَروس کیٛاہ؟ بیٚیہِ آے مُفتی شبیر صٲب موٗدۍ حظ، ہتا پریشٲنی حظ گٔے۔ اَدٕ ژٕ چھُکھ وَنان کِتابہِ منٛز چھِ، تَلہٕ ہاو کِتابہِ منٛز کَتہِ چھِ، تَلہٕ مسلہٕ ژھٕن تہٕ حل کٔرِتھ۔ مُفتی صٲبن دوٚپ، اَن سا عالمگیری بیٚیہِ واپس۔ اتھ کرِ عالمگیری وول حل، اتھ کرِ شامی وول یہِ حل، اتھ کرِ نہٕ بیٛاکھ حل۔ دوٚپُن، یوکُن بوٗزِو، ترٛٲیُس گاسہٕ۔ کیٛاہ ترٛٲیُس؟ گاسہٕ۔ پتہٕ بیٚیہِ ترٛٲیزیوس ماز۔ اگر أمۍ گاسہٕ کھٮ۪نو، تیٚلہِ کیٛاہ چھُ یہِ؟ ژھاوٕج۔ اگر ماز کھیوٚن، تیٚلہِ کیٛاہ چھِ؟ آو حظ موت، أمۍ حظ اوٚن گاسہٕ لوٚو زبردست، نیوٗلٕے نیوٗلٕے۔ أمۍ کھیوٚو سُہ گاسہٕ لوٚوُے۔ وۄنۍ کیٛاہ چھُ؟ ژھاوٕج۔ آو بیٛاکھ، أمۍ اوٚن کیٛاہ تام مازا ترٛوونَس بہٕ، أمۍ ماز تہِ کھیوٚو۔ أمۍ کیٛاہ کھیوٚو؟ ماز۔ وۄنۍ کیٛاہ بَنہِ؟ ترٛےٚ ٹیسٹ دِژے مُفتی صٲبَن۔ گۄڈٕنیُک کیٛاہ ووٚن اَتھ؟ آواز۔ أمۍ کٔر ہوٗنۍ آواز تہٕ أمۍ کٔر کیٛاہ؟ ژھاوٕج۔ دوٚیِم کیٛاہ ووٚن اَتھ؟ ترٛیش۔ أمۍ کیٛاہ چیٚیہِ؟ أمۍ چیٚیہِ دام دام تہِ اور أمۍ چیٚیہِ کِتھ کٔنۍ؟ زٮ۪و کٔڑِتھ۔ پتہٕ کیٛاہ وَنیٛاس؟ ترٛاو سُہ گاسہٕ یا ترٛاوو سُہ ماز۔ أمِس ووت دالہٕ، أمۍ کھیوٚو گاسہٕ تہِ تہٕ ہے، مُفتی صٲب پریشان حظ گٔے، یہِ بلاے کیٛاہ، تَلہٕ حل کر تہٕ۔ مُفتی صٲبن دوٚپُن، کَرُن ذبح۔ کَرُن کیٛاہ؟ اَنہٕ پتہٕ کھٮ۪مو نا کِنہٕ دٲرِتھ دِمو؟ کَرٕ ذبح ژٕ۔ اگر ذبح کٔرِتھ صرف أمِس أنٛدرَمَے ییٚتہِ درٛاے، أنٛدرَمَے، تیٚلہِ چھُ یہِ ہوٗن۔ اگر أمِس أنٛدرم تہٕ ڈوٚم درٛاو، تیٚلہِ چھِ یہِ ژھاوٕج۔ تیٚلہِ چھِ یہِ، یُتھُے یہِ ذبح کوٚر، أمِس درٛاو ڈوٚم سورُے، اَصٕل پٲٹھۍ درٛاس۔ وۄنۍ کیٛاہ چھِ یہِ؟ تَلہٕ حض ہٲوتَن مےٚ دُنیاہَس منٛز کَپٲرۍ کَرِ یہِ مسلہٕ حل؟ دُنیاہَس منٛز کانٛہہ کَرِ مسلہٕ حل، کِتھ کٔنۍ گژھِ؟ یُس زَن وَنان سورُے چھُ قرآنسٕے منٛز، سورُے چھُ حدیثس منٛز، بہٕ کَڑٕ پانَے۔ نہ، تہِ چھا ووٚتھمُت؟ یہِ چھُکھا گرِ بِہِتھ وَنان، موسیٰ ہَس آو وَننہٕ، ژےٚ کیٛازِ ووٚنُتھ انا بہٕ؟ نا، چانہِ کھۄتہٕ چھُ یہِ بدل نفر، نتہٕ نیر گژھ تس نِش۔ اور موسیٰ چھُ علمُک حریص۔ موسیٰ ہن ووٚننس تہٕ بہٕ کوٚت گژھٕ تور، مےٚ یوٗت بوٚڑ منصب چھُ، رۄبا ژٕ ہاو مےٚ ایڈریس۔ رۄبن دوٚپ، بہٕ وٕچھٕ موسیٰ چھا علمُک شوق کِنہٕ کِتھ۔ سون چھُنہٕ مُفتیَس نِش گژھنہٕ خٲطرٕ تیار کینٛہہ۔ ہے، مےٚ چھِ کِتاب موٗجوٗد، بہٕ دِمہٕ کِتابہِ گرِ نظر۔ او، کِتابہِ نہ ہٮ۪کَن نہٕ سمجھِتھ لانا۔ کِتابہِ سۭتۍ آیہِ واریاہ لُکھ ؤسِتھ۔ اگر کِتابو سۭتۍ دیٖن پکہِ، تیٚلہِ نہ ٲسۍ نہٕ یِمن مدٲرسن ہٕنٛز ضروٗرت پوٗرٕ۔ اللہ تعالیٰ ہن ووٚننس ایڈریس، سُہ تہِ ووٚننس ہوٚل ہوٚل ایڈریس، سیوٚد ایڈریس نہٕ ووٚننس نہ، تاکہِ یہِ چھُ لگہِ پتہ علمُک شوق کتھ چھِ ونان۔ یہِ چھِ اسہِ ہیٚچھناونہٕ خٲطرٕ، موسیٰ چھِنہٕ ہیٚچھناونہٕ خٲطرٕ۔ حضرت موسیٰ علیہ السلام ووٚنُتھ ایڈریس، دوٚپمَس، نیٖرِو، نیٖرِو، پٔکِو تُہۍ، سفر کٔرِو شروٗع۔ دوٚپمَس، گٔژھِو کَپٲرۍ؟ دوٚپُن، پکان روز ژٕ، گاڈ تُلزِ سۭتۍ۔ گاڈ زٲنِوٕ؟ فِش، مچھلی، اردو پٲٹھۍ مچھلی تہٕ انگریزی پٲٹھۍ فِش۔ یتھ جایہِ یہِ گاڈ رٲیی، تٔتی سمکھِ ژےٚ نفر۔ یہِ چھا ایڈریس ہوٚل کِنہٕ سیوٚد؟ ہاں؟ سٔتمہِ گژھو اتھ ایڈریسس پٮ۪ٹھ۔ تہِ چھا ووٚتھمُت؟ أسۍ حض چھِنہٕ گوٗگلہِ پٮ۪ٹھ سیوٚد سیوٚد ماننہٕ خٲطرٕ تیار کِہیٖنۍ تہِ نہٕ۔ یہِ گژھو۔ واہ موسیٰ، زُو وَندو موسیٰ۔ موسیٰ علیہ السلام درٛاو۔ موسیٰ علیہ السلام، تَمہِ پتہٕ ییٚلہِ موسیٰ ہس واریاہ زیوٗٹھ مسلہٕ، مےٚ مۄکلیو تمہیٖدسٕے منٛز کتھ۔ میٲنۍ کتھ گٔے نہٕ مُکمل۔ مےٚ ٲس سمجھاوٕنۍ زٕ کتھ۔ کُس ہیوٗ؟ نمبر اکھ، یُس زن یہِ وہم گوٚمُت چھُ، علم چھُ زیادٕ۔ غلط۔ علمٕکۍ چیٖز چھِ زیادٕ، علم چھُنہٕ زیادٕ۔ نمبر زٕ، یہِ مےٚ سمجھ، تی چھِ صحیح، یہِ تہِ چھِ غلط۔ سمجھن مٲہِر لُکھ، نتہٕ کرکھ نمازِ منٛز گوٗر گوٗر، نتہٕ کرکھ نمازِ منٛز گوٗر گوٗر، نمازِ منٛز روزکھ نہٕ سیوٚد ژٕ کِہیٖنۍ تہِ نہٕ۔ تلبیس ابلیس منٛز چھِ واریاہ واقعات لیکھمٕتۍ۔ بہرحال، بہٕ کیٛاہ گٔے یِژٕے ہن، تِکیٛازِ ٹایم تہِ گوٚو، دِگر چھِ پنٕنۍ وٕچھِتھ دستار بندی تہِ، دِگرس چھُنہٕ ژیر تہِ ٹھیٖک ادا کِہیٖنۍ تہِ نہٕ۔ تو وٕنکیٚنس اوس یُتُے مُقدر تہٕ نتہٕ اوس اِرادٕ آیاس بہٕ تہٕ بہٕ کرٕ ذرا تفصیٖلی کتھ۔ بہٕ کرٕ ہا تھوڑا بہت اتھ کوٗشش، یہِ زن یہِ ذہن گوٚمُت چھُ خراب آز، علم چھُ زیادٕ، بہٕ چھُس سمجھان یہِ بیوقوٗفی، اتھ کرٕ ہا بہٕ تھوڑا بہت مسلہٕ کرٕ ہا بہٕ وضاحت، خبر کٲنٛسہِ ما گژھِ ہے اَمہِ سۭتۍ ہدایت۔ وٕنکیٚنس گٔے یِژٕے ہن، اگر رب العالمین کُنہِ ساتہٕ یُس بہٕ یِمہٕ کُنہِ دۄہ سُلے پہنس، ٹایما تھاوو زیوٗٹھ پہنس، اتہِ پٮ۪ٹھ کرٕ بہٕ پنٕنۍ کتھ شروٗع۔ کتہِ پٮ۪ٹھ؟